حضرت، اس علاقے میں انجمن صدائے حق کے متعلق بہت زیادہ تجربہ پھیلایا جا رہا ہے۔ حضرت، اس میں شامل ہونا کتنا ضروری یا نہیں، اس کی وضاحت کریں۔ دوستو، بہٕ کرٕ تۄہہِ گُزٲرِش یِہان، یُس زن یہِ انجمن صدائے حق چھِ کٔرمٕژ، یہِ چھِنہٕ أزِچ انجمن کینٛہہ۔ یہِ چھِ بہرحال گوٚو اکھ زمانہٕ اکھ، اور أمۍ چھِ پنٕنۍ پہچان کٔرمٕژ۔ أمۍ سٕنٛز کٲم چھِ بالکل واضح۔ اتھ منٛز چھُنہٕ کانٛہہ ابہام، کانٛہہ اشتباہ چھُنہٕ کینٛہہ۔ یِہوٚے چھِ سۄ تنظیٖم ییٚمۍ زن مسلکِ حقٕچ وضاحت کٔر بغیر کسی خوف لومۃ لائم۔ نڈر پٲٹھۍ کوٚر تٔمۍ مسلکِ حقٕچ وضاحت۔ تِمن دۄہن یِمن دۄہن نہٕ کانٛہہ انسان صحیح کتھ وننہٕ خٲطرٕ تیار اوس نہٕ کِہیٖنۍ تہِ، یا سُہ اوس نہٕ صحیح کتھ ہٮ۪کان ؤنِتھ، یِمے نفر درٛاے، یِمے علماء درٛاے اور یِمو کٔر حقٕچ وضاحت۔ یِمو سمجھوو تۄہہِ سُہ عقیٖدٕ تہِ، یتھ پٮ۪ٹھ سانہِ ایٖمانُک دارمدار چھُ، یعنی ختم نبوت۔ غرض امہِ برونٛہہ کِتھ کٔنۍ کٔمۍ کٔر امہِ کامہِ ایڈوَرٹایز؟ مےٚ ہٲیِو تُہۍ یتھ علاقس منٛز پوٗرٕ کٔمۍ کٔر وضاحت ختم نبوتٕچ؟ کٔمۍ سمجھوو ختم نبوت چھُ سانہِ ایٖمانُک جُز؟ کٔمۍ سمجھوو تہٕ مرزایت تہٕ اسلام چھِ الگ الگ چیٖز؟ یہِ ٲس صدائے حق جماعت، یِمو ووٚنہو تۄہہِ ختم نبوت چھُ ایٖمانُک جُز۔ یہِ چھُنا سُے ختم نبوت، ییٚمۍ تۄہہِ ووٚننو، اولیاہن دِیِو تُہۍ پنُن پنُن درجہٕ۔ نہ مہٕ کٔرِو تُہۍ اولیاء عام انسانن برابر کھڑا، اور نہ مہٕ دِیِو تُہۍ اولیاہن خداے سُنٛد درجہٕ۔ اعتدالُک عقیدٕ تھاو تُہۍ۔ اعتدالُک عقیدٕ دِنہٕ واجٮ۪ن جماعت چھِ یِہوٚے صدائے حق۔ یہِ چھُنا سُے صدائے حق، ییٚمۍ تۄہہِ سمجھوو ائمہ اربعن ہٕنٛز تقلید کرٕنۍ چھِ ضروٗری۔ ائمہ اربعن ہٕنٛز تقلید نٮ۪بر نیرُن چھُ گمرٲہی۔ اور یِمو منٛز چھُ ساروی کھۄتہٕ بوٚڑ سیدنا حضرت امام ابو حنیفہ۔ امام ابو حنیفہ سٕنٛز مسلکٕچ وضاحت کرٕنۍ، تٔمِچ وکالت کرن واجٮ۪ن جماعت چھِنا یِہوٚے صحابہ، یِمے صدائے حق۔ ییٚلہِ زن صحابن بارن منٛز اوس یِوان تبرا پتہٕ، صحابن اوس قربان یِوان کرنہٕ، تِژھ کٔنۍ کُس درٛاو صحابن دفاع کرنہٕ خٲطرٕ؟ سیدنا ابو بکر صدیق سُنٛد دفاع کرنہٕ خٲطرٕ، سیدنا عمر فاروق سُنٛد دفاع کرنہٕ خٲطرٕ، سیدنا حضرت معاویہ رضی اللہ عنہ سُنٛد دفاع کرنہٕ خٲطرٕ، سیدنا حضرت ابو سفیان رضی اللہ سُنٛد دفاع کرنہٕ خٲطرٕ۔ سُہ دفاع کرن واجٮ۪ن جماعت چھِ صدائے حق۔ مےٚ چھُ اکھ تعارُف کرُن۔ صدائے حق یُس زن چھُ، یُس یہِ مسلکِ حقٕچ پہچان چھِ، اور یہِ چھِ مسلکِ حقٕچ وضاحت کرن واجٮ۪ن جماعت۔ یِم چھِ تِم علماء یِم زن دارالدیوبند پٮ۪ٹھ فارغ گٔمٕتۍ چھِ۔ یِمن چھِ پٔتۍ کِنۍ علماء کرامن ہُنٛد دستِ شفقت پٮ۪ٹھ آسان، ہمدردی آسان۔ یِم چھِ اَسہِ پنٕنۍ جماعت، یِمن چھُنہٕ وۄپر جماعت۔ یِمن سۭتۍ جُڑٕ یُس زن چھُ، سُہ کرِ پننِس ایٖمانس انشاءاللہ رٔچھ، اور سُہ کرِ بیٚین ہٕنٛدِس ایٖمانس تہِ۔ البتہ چوٗنٛکہِ یہِ چھِ کٲم مُشکِل پانس، پتہٕ یۄس کٲم آسان کرٕنۍ، سُہ چھُنہٕ مُشکِلن ہُنٛد وٕچھان کینٛہہ۔ یۄس پتہٕ آسان نہٕ کرٕنۍ، سُہ چھُ بہانہٕ ژھانڈان۔ پتہٕ چھِ یہِ کران کیٛاہ؟ تتھ وَنان پتہٕ ہُمۍ تہِ وَنان تہٕ گرٛیپہٕ سرٕ سورُے۔ تٔمۍ کیٛاہ وَنہِ پتہٕ؟ ہُہ گوٚو۔ تٔمۍ ووٚن، بہٕ ووتُس نہٕ اور کینٛہہ۔ تٔمۍ ووٚن، بہٕ ہٮ۪کہٕ نہٕ یہِ مُشکِل برداشت کٔرِتھ۔ تٔمۍ ووٚن، نہ، یِہوٚے چھِ خراب۔ یُس زن عام طور چھُ وَنان، یہِ ہسا چھِ خراب، مےٚ مطلب کیٛاہ؟ تٔمۍ چھُ گۄڈٕ تَتہِ ارادٕ کَرُن، بہٕ نہ سا ہٮ۪کہٕ نہٕ مُشکِل زندگی برداشت کٔرِتھ کِہیٖنۍ۔ مےٚ پَکنٲیِو تُہۍ پوشو پیٚٹھی، مےٚ گژھن مٹر سۭتۍ تَلہٕ آسٕنۍ، مےٚ گژھِ نہٕ مُشکِل زندگی آسٕنۍ۔ تَوَے چھِ کینٛہہ حضرات پَتھ ہٮ۪وان، ہِمت ہارنٕچ چھَنہٕ ضروٗرت کِہیٖنۍ۔ اگر پَنُن تحفظ چھُ کَرُن ایٖمان، اَتھ سۭتۍ جُڑِو۔ اگر تۄہہِ جُرتہٕ سان لُکن ایٖمانُک تحفظ چھُ کرُن، اَتھ سۭتۍ جُڑِو ضروٗری۔ اگر تُہۍ یژھان چھِو مسلکِ حقٕچ اشاعت کرٕنۍ، اَتھ سۭتۍ تہِ جُڑِو۔ اَتھ سۭتۍ چھِ علماء سٲری انشاءاللہ، اور علماء ہُنٛد دست شفقت چھُ یِمن پٮ۪ٹھ، اور پٔتۍ کِنۍ چھِ انشاءاللہ ہمدردی سۭتۍ۔ انشاءاللہ بہٕ چھُس اکھ خٲدِم اکھ، بہٕ چھُس اکھ انشاءاللہ ہمدرد اکھ، یِم مےٚ سۭتۍ متعلق آسن، تِمن پتہٕ صدائے حقس سۭتۍ ہمدردی۔ اور یہِ تھٲیِو اکھ یاد، اکھ چھُ زیُٹھ سون یپٲرۍ پوٗرٕ کٔشیٖرِ منٛز، سون عزیز مفتی شبیر صٲب دامت برکاتہم۔ اللہ تعالیٰ کَرِ یِہٕنٛز محنت قبوٗل۔ یِہٕنٛز محنت پرٛٮ۪تھ کٲنٛسہِ پتہ۔ یِہٕنٛز محنت پرٛٮ۪تھ کٲنٛسہِ، یہِ چھَنہٕ وۄنۍ ڈھٔکی چھُپی کَتھا ووٚنمُت۔ اللہ تعالیٰ کَرِ یِہٕنٛزِ عمرِ تہِ برکت، یِہٕنٛدِس علمس تہِ برکت، یِہٕنٛدِس اخلاصس تہِ برکت، اور اللہ تعالیٰ کَرِ شہ جہنمس حفاظت اور بیٚیہِ کٔرِنَس پنٕنۍ رضا۔ حضرت، وقت زوال کے متعلق تذبذب پھیلایا جا رہا ہے۔ حضرت، دوپہر کے زوال کب ہوتا ہے، اس کی مکمل وضاحت فرمائیں۔ یتھ مسلس چھِ مےٚ واریاہ پھِرِ وضاحت کٔرمٕژ۔